نہ یتن بہ بیا کہ انسان نمن نہ چھو ہا یتن کیا تھم پیٹ خبر یہ ہے چھ شبرو یہ چھو او خزانے لوب موت کنے بی کہ یہ تے نظر گپن نے اندر کیا شمن پیمس ائی من شو بیا خزان شیبرا یکیچا خزان کن یچنا ارترات پک پانا اے بادی بنا تھا چائے بادی اے اے کیم ٹیگ اس پر چیا گئے نو بھائی گیٹس نہیں سایت اما یہ کن بلائنوز بیتنس میں چھو باسان یہ کری نو بوچو دیو چال یم کنین خزانس مے تھین یتن بیتا چیم بوزنا اوے باڈی او بایا باڈی اے تھوت وچ وے یس و سوجیش خزان کن مو تو بتو وس گھیٹس نی سویت ہا خزان کے دیو بڑی کیا اوسو تھمت خزان کے مے کے پتہ سای کن مو سو کن مو اللہ مما کرو ہمارے ریپیٹیشن لوز او بتو دو بتو دو سای تے اوسو خزان مت میوس چھک مت سارنی اچھو خزان اچھ بنا بوڑ مانی سا کن مو بیا لے کن مو بیا کر رہی می امی اوئی اگے بیرے نا کیا ہو کن کر تھوز بڑا اچھو کن کی تاس بڑا کن تھوز ہوئی تا سوئی دو نیم کن کیا تاس نیش ہو سوئی بکیا تاس خوب دارن تھوز ہو تاس ہو ہوت کن بڑا بڑا کن ای نی اوئی تو سو نا روش تاس او سوس نا بوئی او سوس ہوئی تا سوئی گیٹس نیش ہو سوئی سمن میں پول تھوت کن میں جائے رکھنا میں چھ پتہ یہ کم کت سوئی جیت وچی توئی میں سوئی او میں خزان کے تو تو بچے میں سے میں پائی کم کیا تو ہم ایسے نو وہ اس مٹرس تام نو انا تو بچے تو بچے میں سے کن کے سائی سوڑ بچے سو اٹو تو میں کہ کروس ہے کا میرے گچو تو ہی زتے تو بو مایس میرے کے بھائی پراڑو یہ نے گھر روز تو وقت تو ساری تو لاڑے کے شک وہ دھیان نہیں تو سوئی اوئے موجے ادے مون ہو یہ گوا خزان لبن آئے گیا ژور کریں مے کمبر پھٹ مے ژۄداہ ڈسک درائے نینہ اوئے تو پانا مے دوپ صبح پیٹھ کر مے کلو میٹر دہ بہ ہاں بہ نے چھس بہ میٹر تہ پوکمت چھنا سلا بہ کر یہ یتن تھکر اچھا اوئے تو شیبرا یہ چھو خزان شیبرو اوئے تو پانا تو یتن کڑ تھکرس اوئے موجے سوتی اوس ادا ادا کیا ہو کی نہ کی ہو کی میتا سو کی تو نہ پے کیو تیز پے کی دای مے کیو کا دوپ می وایس چا گوبے 8 کلومیٹر دور ہے اس نو سو کیا ہے اس نو سو گومت نہ وہ کی چنا دوستو ویڈیو کنٹینیو کرنے برونٹ ونہو تہ راج بیٹس متعلق ات مز ہوں تھی گیم گندت ات مز پانچو ساسو کھوت زیادہ گیم مے پانس ات مز فیورٹ گیم ایویٹار ون ہاؤ تب یہ کت گند تو دوستو تھو سا نظر یس زین مے پونس دوستو اگر تھی اتھ رجسٹر کرو تہ مل و ساس روپیہ رجسٹر کرنس بی مل و زہ ہت پرسنٹ بونس پنس فسٹ ڈپازٹس پہ بی مل نو پانچ ستھ سپنس فری لنک چھ ڈسکرپشنس مز گھسیو تہ کرو رجسٹر تہ زینو ساس روپیہ ولو ون پانا یہ گوم تہ گوم مین یہ سپنوں کی تجوری ہے لگی ود کم عش آرام کر بہ پیٹ غلط نتی تک یہ بوزا یہ بوزو مے گئی کمرس ژۄداہ ڈسک تہ لوبو خزان میون مشور مانوا مانوا یت کرو حصہ بٹوار کرو کیاز تیل کیا نیر پانس نیر لگی سٹھا نیرو
ژٕ ما چھُکھ ڈیلیومُت کرے وۄنۍ پُلیٖسس فون دِیو أمِس تہِ کیٚنٛہہ پٔرسنٛٹ یا ہٹنایی یہِ مطلب یِمن چھِ بلیک مٔنی ژےٚ کر بوٗزُتھ میون اگر یِم منٛز درٛاو نہ اَسہِ کھسان 10% دِمہو تۄہہِ کیٛاہ کیٛاہ 10% ژٕ ما چھکھ ڈیلیمٕژ شیٖتھ گٔے مےٚ 10 گٔے وٕ تۄہہِ 3 کھسان یہِ ژھٕنہون ییٚتی رفا دفا کٔرِتھ کٲنٛسے وَنو نہٕ کھُل جا کھُل جا ہو ہیٚسان بیٚہو کھُلا کھُلا مگر 50% دِس برابر اتھ کٔرزِ ییٚتی حِصہٕ کھولوا کھول سا کھولوا کھولوے کھول آرمی کیمپ منٛز اوٚنمُت پٕنٛژٕہ ژٕ اوسُکھ وَنان بہٕ رَٹہٕ شیٖتھ ژےٚ آسی سوٗن کھوٚتمُت آسمان ہتا یہِ اوس تھا آرمی کیمپ منٛز اوٚنمُت گوٚوُے کیٛاہ توتہِ ژٲلی مےٚ 50% میٲنۍ زنٛگٕے گٔے بِہِتھ یہِ کَتہِ لاگہٕ بہٕ وۄنۍ تو اَسہِ اَنے گٔمژٕ لڑکَن اِنڈونیشیا ہُم زٕ ہَو موٗدۍ موٗدیوکھ موٗدۍ ہتا پیوٚو تاوَن اَکلہِ تُہنٛدٮ۪ن 50% ہُنٛد آو سہلٕے مےٚ مۄکلے شریٖک حیات پرٛانیو ووٚنمُت لالچ بُری بلاے اگر اَسہِ تَمہِ ساتہٕ وٕچھِ یہِ ٲس کٲنٛسہِ جان نفرَس اِنفارمیشَن دِنۍ پانَس تانۍ بہٕ کیاہ وۄتھو وۄتھٕ بہٕ ہا نیرو نیروا اَوا